گٔے تہٕ ناراض چھُس نہٕ زانٛہہ سونٛچان میٲنۍ آواز چھا کہِ کانٛہہ بوزان تہٕ دوٗر لوٚگ میانہِ قٕسمتُک تارُک دوٗر لوٚگ میانہِ قٕسمتُک بِگ بینٛگ تھیوری مےٚ کیاہ ہُوا دوٗر لوٚگ میانہِ قٕسمتُک تارُک مےٚ برابر چھُ پرٛٮ۪تھ اکھ پرٛزلان دوٗر لوٚگ میانہِ قٕسمتُک تارُک ند برابر چھِ پرٛٮ۪تھ اکھ پرٛزلان تہٕ کتہِ چھِ مُمکِن زِ میلہِ سورُے کینٛہہ فیاض تلگیمی صٲب کتہِ چھِ مُمکِن زِ میلہِ سورُے کینٛہہ زندگی منٛز چھِ کانٛہہ کٔمی روزان کتہِ چھِ مُمکِن میلہِ سورُے کینٛہہ زندگی منٛز چھِ کانٛہہ کٔمی روزان تہٕ شانا صٲب کر تہٕ کوٗشِش ژٕ یِتھ انا نزدیٖک کر تہٕ کوٗشِش ژٕ یِتھ ہنا نزدیٖک تاپہٕ زٕچ اَکہِ چھِ تُل کَتُر ویگلہ کر تہٕ کوٗشِش ژٕ یِتھ تنا صٲب کر تہٕ کوٗشِش ژٕ یِتھ ہنا نزدیٖک تاپہٕ زٕچ اَکہِ چھِ تُل کَتُر ویگلہ تہٕ کَتہِ سُہ وَل وَل سُہ روب دا برٛہِم کَتہِ سُہ وَل وَل سُہ روب دا برٛہِم ٲس ہِش ناو وُچھتی لرزان کَتہِ سُہ وَل وَل سُہ روب دا برٛہِم ٲس ہِش ناو وُچھتی لرزان شُکرِیہ کَتہِ سُہ وَل وَل سُہ روب دا برٛہِم ٲس ہِش ناو وُچھتی لرزان تہٕ بٔلۍ بہٕ ناراض چھُس نہٕ زانٛہہ سونٛچان میٲنۍ آواز چھا تہِ کانٛہہ بوزان مٲلِک صٲب کَس اِنتِظار چون تہٕ آز کُس وَطن وٕچھان تہٕ یوٚدوَے وٕچھان چھُس تہٕ فقط عادتَن وٕچھان تہٕ حسن زٔریٖن صٲب حضرُک خیال میوٗل ییٚتی نٮ۪س یِمن شُرٮ۪ن حضرُک خیال میوٗل ییٚتی نٮ۪س یِمن شُرٮ۪ن اکھ بدنصیٖب مول چھُ پَنٕنٮ۪ن نَکھن وٕچھان پامپر وُڈٕر خٔدرِ جامن چھِکو ہُلہِ بدلیم خبر کانٛہہ پہچانیا حلم میون بنہِ سِنٛد جہِ ڈل ہیوٗ تۄپاسے یہِ وتھ ٲج ٲدی بنو دل دلس کٔنۍ بہٕ واتا بٔٹھِس تام اگر روٗد وولُن اگر روٗد وولُن یہِ تن لارِ جامن تہٕ نٮ۪ت نِنۍ گژھن میٲنۍ انگ انگ سراسر تہٕ لُکھ ہیٚڈنم مےٚ دپن کیاہ گوٚمُت چھُس دپن کیاہ گوٚمُت چھُس یِہے اوس دٲنِش یِکُن درٛاو ہُمہِ وتہِ یِکُن درٛاو ییٚمہِ وتہِ یہِ کپ سُہ کتنُک یہِ أتھۍ أتھۍ کوٚرُکھ کٔنۍ اگر روٗد لوگُن اگر روٗد لوگُن مےٚ پیوٚو یاد ؤلے واریاہ مےٚ پیوٚو یاد بہٕ گژھٕ ژرار لاران بہٕ ہٮ۪مہٕ نُندریشس نوٗرٕ ژادر بہٕ أجزی تہٕ اوس زوٗن لہرن دِمن ٹھیرِ سُہ یورے سُہ کرِ نوٗرٕ ورشن تہٕ راکھِش مرن انہِ گٹٮ۪ن ہِنٛدِ پٮ۪ٹھس پٮ۪ٹھ یہِ مۄٹھ وٹہِ تہٕ تُل دو تہٕ می کٲیہِ لشکر عرض روٗد کٔرزٮ۪ن بہٕ چھُس دل دلس منٛز بہٕ تہِ حظ گوٚژھ توتہِ کینٛہہ آسُن نہ آسُن گوٚژھ نہٕ زانٛہہ باسُن شبس اوسُس حلم دٲرِتھ نبس حظ گوٚژھ عبور پگاہ چھُ ناممکِن أزیُک تہِ دشوارٕے پگاہ چھُ ناممکِن أزیُک تہِ دشوارٕے خبر اَتر پرٛژھنَس نہٕ سمکھنَس وارٕے پگاہ چھُ ناممکِن أزیُک تہِ دشوارٕے خبر اَتر پرٛژھنَس نہٕ سمکھنَس وارٕے نہ دارِ ألراوان نہ کانٛہہ شچی بابا نہ کانٛہہ دارِ نہ دارِ ألراوان نہ کانٛہہ شچی بابا سُہ کَتہِ چھُ واوَس حظ سُہ پرٛون رفتار سُہ کَتہِ چھُ واوَس حظ سُہ پرٛون رفتار نہ دارِ ألراوان نہ کانٛہہ شچی بابا سُہ کَتہِ چھُ واوَس حظ سُہ پرٛون رفتارٕے سُہ کَتھ مکانَس منٛز نہ أنہٕ پھُٹرٲوِتھ سُہ کَتھ مکانَس منٛز نہ أنہٕ پھُٹرٲوِتھ اَسے زہرِ مُشرُک پَنُن سُہ اَنارٕے سُہ کَتھ مکانَس منٛز نہٕ أنہٕ پھُٹرٲوِتھ اَسے زہرِ مُشرُک پَنُن سُہ اَنارٕے تلاش میٲنی چکھ تلاش میٲنی چکھ دَپان أزِچ سُرخی تلاش میٲنی چکھ دَپان أزِچ سُرخی بہٕ چھُس کھۄژان پَرنَس بہٕ کانٛہہ تہِ اخبار خبر کٔہۍ آسہٕ پَگاہ ڈٮ۪کہٕ پٮ۪ٹھ تہِ فیاضَس آز تہِ وَسان رُدٕ شانہِ خبر کٔہۍ آسہٕ پَگاہ
روٗد زَن آسہِ خاب کہِ پیٚیہِ بنٛد کَتھ کَتھ دروازَس یُس اوس زینان سٲری باز یُس اوس زینان سٲری باز گِنٛدان گِنٛدان ژےٚ چھے کَمرَس گٔکھ ژامٕژ ژےٚ تہِ چھے کَمرَس گٔکھ ژامٕژ ژےٚ تہِ چھُے شانَن پٮ۪ٹھ سُے بور ژےٚ تہِ چھے کَمرَن کَمرَس گٔکھ ژامٕژ ژےٚ تہِ چھُے شانَن پٮ۪ٹھ سُے بور ژٕنٕنۍ پھٕلَے ییٚتہِ چھاوان ٲسۍ تَتنٕے کھٔتمٕتۍ وانٛد ژور وَتھ چھے سَکھ نوزُک ییٚمہِ یور گُل چھِ پُژھنِتھ پَکھنَن وور کٔژِ کوٹن دِل دَپان چھُ گٲرایہِ کٔژِ کیٛاہ دِل بَران چھُ گٲرایہِ دِل بَران چھُ گٲرایہِ دوٗرِ گٲژَن چھِ آر گٔدۍ گٔمٕتۍ آمِش مےٚ چھُ یِوان چھُ گٲرایہِ ویسے اوس نہٕ مےٚ بہت کی مدت کے بعد ہوا کیونکہ ہم جانتے ہیں یہاں پہ کووڈ 19 کی وجہ سے کوئی بھی پروگرام آف لائن پروگرام نہیں ہوا اکثر ایسی محفلیں جو ہوا کرتی تھیں وہ آن لائن ہوا کرتی تھیں ہم بازمی شعر و ادب سنگراما کے جو صدر ہے وہ طرف سمیم صاحب کی سب سے زیادہ شکر گزار ہے کہ انہوں نے ایک موقع ایک پلیٹ فارم ہمیں مہیا کیا اور آج ایک عرصے کے بعد یہاں پہ بہت سارے جو شعرا ہے خصوصاً جو بھارت گھر کے یہاں پہ جمع ہو گئے اور میں یہ ایک بات رسوخ سے کہوں گا کہ آج یہاں پہ جو شعرا جمع ہوئے تھے وہ کوالٹی شعرا ہے وہ بہت ہی منجے ہوئے شعرا ہے نوجوان بھی ہے بزرگ بھی ہے لیکن بھارت گھر میں جو مشہور شعرا ہے ان میں چند ایک کو چھوڑ کسی وجہ سے اس مشاعرے میں حصہ نہیں کر سکے ایسا نہیں لے سکے شمول نہیں کر سکے ان کو چھوڑ کر یہاں پہ جتنے شعرا کے جنہوں نے اپنا نام سنایا وہ بہت ہی منجے ہوئے شاعر ہیں خوبصورت شاعر ہیں اور ان کی ایک الگ پہچان ہے اس حوالے سے اگر میں بات کہوں گا تو ایسی محفلیں جو ایسی محفل منعقد ہوا کرتی ہے میں چاہتا ہوں کہ یہ بار بار ایسی محفلیں منعقد ہوا کریں تاکہ زیادہ سے زیادہ لوگوں تک آپ کی وساطت سے فیس بک کی وساطت سے یا جسے ہم عرفی عام میں سوشل میڈیا کہتے ہیں ان کی وساطت سے عام لوگوں تک بھی کشمیری شاعری خصوصاً کشمیری شاعری کشمیری مشاعرہ ہوا تھا کشمیری زبان میں اشعار پڑھے گئے غزلیں پڑھی گئیں نظمیں سنائی گئیں وہ ہمارے جو کشمیری لوگ ہیں ان تک یہ شاعری پہنچے اور وہ بھی اس شاعری سے لطف اندوز اور محظوظ ہو جائے کہ محفل بازمی شعر ادب سنگراما کی طرف سے اس کا اہتمام کیا گیا تھا اور یہاں علاقے کے مقدر شاعروں نے اپنے کلام سے محظوظ کیا آئندہ بھی بازمی شعر ادب سنگراما ایسے اپنے کلچر کو بڑھاوا دینے کے لیے کشمیری زبان اور اردو زبان کے فروغ کے لیے اور جو ٹیلنٹ ہے لوگوں میں ان کو اجاگر کرنے کے لیے کام کرتا رہے گا میں آپ کے چلنوں کا بھی مشکور ہوں جو ادب کے ہر ایک پروگرام کو اجاگر کرنے میں اپنا رول ادا کرتے ہیں